سۄ ماننہٕ یوت خۄدا تعالیٰ ہٕنٛز فضیلت مانٕنۍ۔ پتہٕ کیٛاہ چھُ خۄداوندِ کریٖم فرماوان؟ وارٕ بوٗزِو۔ پتہٕ چھُس خۄدا وَنان، ہم فاطمۃ۔ یہِ چھا لیکھِتھ؟ مےٚ چھےٚ یِوان اَتہِ فاطمہ اَتھِ۔ یِتھ پٲٹھۍ زَن تہِ، یِتھ پٲٹھۍ سَمجھو۔ خۄدا وَنہِ، ہم فاطمۃ، اَتہِ چھےٚ فاطمہ۔ جناب زہرا چھِ اَتھ ژادر تَل۔ و ابوہا، أمۍ سُنٛد باب۔ و بنوہا، أمۍ سٕنٛدۍ شُرۍ۔ شُرۍ۔ و بعلہا، أمۍ سُنٛد خانٛدار، أمۍ سُنٛد شوہر۔ یہِ کیُتھ اِنصاف چھُ؟ گرُک زیُٹھ کُس اَتہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خۄدا کیٛاہ وَنان؟ ہم فاطمۃ، اَتہِ چھِ جناب زہرا۔ أمۍ سُنٛد مول، أمۍ سٕنٛدِ اولاد، أمۍ سٕنٛدۍ بچہِ، أمۍ سُنٛد شوہر۔ مےٚ چھُ ناو ارشد حسین۔ بہٕ چھُس گرِ، مےٚ چھِ لۄکٕٹۍ بچہِ زٕ، بیٚیہِ چھَم گرٕ واجِنۍ، بیٚیہِ چھَم موج۔ اگر تۄہہِ وَنُن آسہِ ییٚتہِ گرِ کُس روزان، مےٚ چھُ بچس ناو مثال محمد جواد۔ اگر کانٛہہ وَنہِ ییٚتہِ کُس روزان، تُہۍ کیٛاہ ؤنِو؟ اَتہِ چھُ محمد جواد روزان، أمۍ سُنٛد مول روزان، أمۍ سٕنٛز موج چھِ۔ گرٕچ زان یِوان کرنہٕ کٔمۍ سٕنٛدِ سۭتۍ؟ گرٕکِس۔ یعنی خۄداوندِ کریٖم کیٛاہ وَنان جبرائیلس؟ جبرائیل، ژےٚ کوٚرُتھ سُہ سوال اَتہِ کَم چھِ؟ دوٚپُن، بہٕ وَنے، ہم فاطمۃ و ابوہا و بعلہا و بنوہا۔ اَتہِ چھِ فاطمہ، أمۍ سُنٛد باب، أمۍ سٕنٛدۍ شُرۍ، أمۍ سُنٛد شوہر۔ یعنی خۄداوندِ کریٖم اعلان کران، اعلان کہِ میٲنۍ خۄدٲیی، توحیٖد، نبوت، رسالت، یہِ سورُے تُہۍ وٕچھان چھِو نا، زٔمیٖنَس پٮ۪ٹھ، فرشَس پٮ۪ٹھ یی رسوٗلِ نازنیٖن سۭتۍ پرٛزناونہٕ، عرشَس پٮ۪ٹھ جناب زہرا سٕنٛدِ سۭتۍ یِوان پرٛزناونہٕ۔ اللهم صل على محمد وآل۔ یہِ چھےٚ فضیلت أمۍ سٕنٛز، کیٛازِ؟ وتعز من تشاء، عزتٕچ مٲلِک چھےٚ یِہوٚے۔ وتذل من تشاء، ییٚمِس خۄدا یژھِ تٔمِس دی عزت، ییٚمِس خۄدا یژھِ تٔمِس دی ذلت۔ عزتٕچ مالکہ چھِ یِہوٚے، ییٚلہِ تہِ کٲنٛسہِ عزت لبُن آسہِ، أتھۍ دروازس پٮ۪ٹھ میلٮ۪س، أتھۍ ڈیڈِ تل میلٮ۪س۔ کمن کمن دیُن عزتُک تاج، کمن کمن لوگُن عزتُک تاج۔ امام زمان حضرت مہدی علیہ الصلوۃ والسلام فرماوان، دپان، أسۍ چھِ حجت لُکن پٮ۪ٹھ، جناب زہرا سٲنۍ دٮ۪د چھِ اَسہِ پٮ۪ٹھ۔ اللهم صل على محمد۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، بمعرفتها دارت القرون۔ جناب زہرا سٕنٛدِ معرفت سۭتۍ چھِ سٲری زمانہٕ پکان۔ یعنی کم زمانہٕ؟ حضرت آدمس پٮ۪ٹھ قیامتس تام یِم تہِ زمانہٕ پکان چھِ، تِم چھِ جناب زہرا سٕنٛدِس معرفتس پٮ۪ٹھ پکان۔ سہل کتھا چھا حضرت فاطمہ الزہرا سٕنٛز شخصیت؟ سہل کتھا چھا جناب زہرا سُنٛد حضر؟ سہل کتھا چھا جناب زہرا سُنٛد بجر؟ مےٚ یِم تہِ کِتابن مطالعہ وُنیُک تام کوٚرمُت چھُ، واللہ، ییٖژاہ فضیلت حضرت فاطمہ الزہرا سلام اللہ علیہا سٕنٛز وٕچھِم، تیٖژ چھےٚ مےٚ بیٚیہِ کٲنٛسہِ نِش وٕچھمٕژ کِہیٖنۍ۔ اللهم صل على محمد۔ اگر یپٲرۍ سیٲسی لیڈر اَژِ کانٛہہ، MLA اَژِ، منسٹر اَژِ، چیف منسٹر اَژِ، قرآنُن چھُ حُکُم دیُتمُت، کٔمِس پَزِ تھوٚد وۄتھُن، کٔمِس نہٕ پَزِ تھوٚد وۄتھُن۔ مےٚ چھُ طٲلب علم سُنٛد لباس لٲگِتھ، مےٚ چھُ طٲلب علم سُنٛد لباس۔ مےٚ پَزِ نہٕ سیٲسی لیڈرس تھوٚد وۄتھُن، وۄتھٕ عٲلِم دیٖن وۄتھ ژٕ۔ بہٕ چھُس طالب علم، مےٚ پَزِ تھوٚد وۄتھُن۔ سیوٚدُے کَتھ۔ اگر وۄنۍ عام اِنسانَس بیٚیہِ، بہٕ طٲلب علم، معموٗلی طٲلب علم ژٕ بَرٕ، عام اِنسانَس پَزِ تھوٚد وۄتھُن۔ احترامُک کَتھ یَتھ۔ چھا ٹھیٖک؟ گوٚو یہِ چھُ نبی نازنیٖن حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم واضح کوٚرمُت۔ مگر ییٚلہِ تہِ نبی اللہ کُنہِ جایہِ گژھن نا، سارے وۄتھان تھوٚد۔ تۄہہِ چھو پَے، حضرت زہرا آسہِ ہے نبی نازنیٖن بچہِ۔ اللهم صل على محمد۔ کتاب چھِ فرائد السبطین فی الفضائل المرتضیٰ بتول والحسنین، ابن جرینی چھُ سنی عالم دین۔ أمۍ چھِ لیٖچھمٕژ بڑٕ زبردست کتاب۔ دپان ییٚلہِ تہِ جناب زہرا سلام اللہ علیہا دروازٕ اَژِ ہا، نبی نازنیٖن ٲسۍ ژور چیٖز کران جناب زہرا سٕنٛدِ خٲطرٕ۔ فقام الیہا، تھوٚد ٲسۍ وۄتھان استقبالس۔ مرحبا بک، احترام ٲسۍ کران، مرحبا ٲسِس وَنان۔ فأجلسها مجلسا، نبی ٲسِس پننہِ جایہِ بیٚہناوان۔ بیٚیہِ قبل یدیها، اَتھن اوسُس بوسہٕ دِوان۔ اللهم صل على محمد۔ یا رسول اللہ، ژےٚ چھُے نا پانے فرمومُت، تھوٚد کٔمِس گژھِ وۄتھُن؟ ژٕ نہ ہٮ۪کَکھ نہٕ عام اِنسانَس تھوٚد ؤتھِتھ۔ لُکھ وَنان، یا رسول، سون مول موج ژےٚ پٮ۪ٹھ فدا۔ رسول اسلام ییٚلہِ تھوٚد وۄتھِ نا جناب زہراہَس، تٔمِس، یا زہرا، میون مول موج ژےٚ پٮ۪ٹھ فدا۔ اللهم صل على محمد وآل۔ أمِس کیٛازِ پیوٚو ناو اُمہِ ابیہا جناب زہرا سلام؟ اُمہِ ابیہا کیٛاہ؟ مٲلۍ سٕنٛز موج۔ باب سٕنٛز موج۔ کیٛازِ چھِ باب سٕنٛز موج؟ ماجہِ چھُنہٕ تھوٚد پٮ۪وان وۄتھُن، اگر موج اَژِ۔ مگر ییٚتٮ۪ن چھُ نظام بدل چھُ ہمسایَس منٛز۔ کانٛہہ مول چھُنہٕ کورِ تھوٚد وۄتھان، نہ پَزٮ۪س تھوٚد وۄتھُن۔ مگر جناب زہرا سلام اللہ علیہا سٕنٛز تھزرٕے چھُ الگ۔ أمۍ سُنٛد بجرٕے چھُ الگ۔ أمۍ سُنٛد مرتبے چھُ الگ۔ مےٚ وُچھ یِم تہِ کِتابہٕ مےٚ وُچھ جناب زہرا سٕنٛدۍ القابات یِم چھِ نا، 100 ناو وُچھ مےٚ حضرت فاطمہ زہرا سلام اللہ علیہا۔ 100 ناو۔ 100۔ مےٚ چھِ 50 60 زبٲنی یاد، 60 پٮ۪ٹھ۔ 100 ناو چھَنہٕ سہل کَتھا کینٛہہ۔ واللہ چھُس بہٕ وَنان یَتھ مِمبرِ رسوٗلِ خۄدایَس پٮ۪ٹھ۔ ییٖژاہ فضیٖلت جناب زہرا سٕنٛز لَبنہٕ یِوان چھَنہ کِتابَن تہٕ پرٛانٮ۪ن کُتُبَن اندر، تیٖژ چھَنہٕ بیٚیہِ کٲنٛسہِ معصوٗم سٕنٛز فضیٖلت کِہیٖنۍ۔ چھَیی نہٕ، اصلاً چھَیی نہٕ۔ کیٛازِ تُہۍ چھِو مالِک جناب زہرا۔ بہو امامو یِم تہِ احادیث ؤنۍمٕتۍ چھِ حضرت فاطمہ الزہرا سلام اللہ علیہَس مُتعلق، یِم 100 ناو بہٕ وَنہٕ نہٕ، یِم چھِ، یِم مےٚ اوٚتام ذِکر کوٚر 100 ناوَن ہُنٛد، یِم چھِ خطاب بہو امامو جناب زہرا، القابات، خطابات۔ مثال، ام الحسن تہِ چھِ أمِس وَنان۔ ام الحسن کیٛاہ گوٚو؟ امام حسن سٕنٛز موج۔ امام حسن مجتبیٰ سٕنٛز۔ ام الحسین۔ یہِ چھُ خطاب امامو دیُتمُت۔ ام المحسن، ام السبطین، ام العلوم۔ ام العلوم کیٛاہ گوٚو؟ علمن ہٕنٛز موج۔ تمام علمن ہُنٛد آگُر چھُ حضرت فاطمہ زہرا سلام اللہ۔ ام العلوم۔ ام الکتاب۔ کۄس کِتاب؟ کَمہِ کِتابٕچ آگُر چھےٚ یہِ؟ ذالک الکتاب لا ریب فیہ۔ قرآن مجیدٕچ اصلی رازدار چھِ حضرت فاطمہ زہرا۔ ام الکتاب، انسیہ حورا، ام ابیہا، ام البلجہ، ام الائمہ، تمام امامن ہٕنٛز موج۔ یہِ چھُ خطاب جناب زہرا۔ ام الائمہ، ام الرأفہ، ام العطیہ، ام البدیعہ، ام الودیعہ، ام النورین، دۄن نوٗرن ہٕنٛز موج۔ کُس؟ نوٗرِ سۄرخ، نوٗرِ زہرا۔ امام حسن مجتبیٰ سُنٛد نوٗر، امام حسین۔ ام النورین۔ ٹھیٖک، احدی الکبر، بنت النبی، امینۃ الوحی، ام الحنا، ام البدرہ، ام الخیرہ، ام الازہار، ام الاطہار، ام الانوار، ام الاسرار، ام الابرار، بضعۃ الرسول، بتول العذرا، بقیۃ النبوہ، برۃ الشفیقہ، بہجۃ الفؤاد، باقیۃ العین۔ باقیۃ العین مطلب کیٛاہ گوٚو؟ سۄ أچھ یۄس ہمیشہِ روزن وٲج۔ باقیۃ العین، بدر التمام، بضعۃ شفیع الامہ، باسقہ۔ یہِ چھُ جناب زہرا سُنٛد ناو باسقہ۔ باسقہ، تقیہ، تہامہ، جلیلہ، جمیلہ، حاجبہ، حاضرہ، حالیہ، حکیمہ، حبیبہ، حاملۃ البلویٰ، حجاب اللہ المرخیٰ، حجۃ اللہ الکبریٰ، خلیفۃ العبادہ، الحرۃ بالنفقہ۔ یِم چھِ سٲری ناو حضرت فاطمہ الزہرا سلام اللہ۔ حبیبۃ المصطفیٰ، خطیرۃ القدس، خانشتہ اہل العبا، خیر النساء، راضیہ، رضیہ، زاکیہ، زکیہ، رائحہ، راغبہ، راجبہ۔ چھا ٹھیٖک؟ در النورہ، دانیہ، درۃ التوحید، درۃ المنضدہ، درۃ الشامخہ، درۃ الشامخہ، درۃ البیضاء۔ یہِ چھُ جناب زہرا سلام اللہ علیہا سُنٛد ناو۔ شاہدہ، شہیدہ، شافعہ، شفیقہ، زاکیہ، زکیہ، حضرت فاطمۃ الزہرا۔ اللهم صل على محمد وآل محمد۔ فضیلت سیدہ اعظم سٕنٛز۔ ییٖژاہ أمۍ سٕنٛز فضیلت چھےٚ، تیٖژاہ چھَنہٕ کٲنٛسہِ۔ اگر کانٛہہ تہِ اِنسان آسہِ پرٛزناوُن آسہِ نا، کانٛہہ تہِ نفر اگر پرٛزناوُن آسہِ، ترٛےٚ چیٖز چھِ یِوان وٕچھنہٕ کٲنٛسہِ تہِ اِنسان سٕنٛدِس بارَس منٛز۔ ترٛےٚ چیٖز۔ کیٛاہ؟ اگر کانٛہہ تہِ عام اِنسان تہِ آسہِ پرٛزناوُن، ترٛےٚ چیٖز گژھن وٕچھِنۍ أمِس منٛز چھا کہِ یِمو ترٛےٚ چیٖز چھِ بَنان۔ یہِ اِمام بارٕ کَمیُک کَمیُک چھُ بَنیومُت؟ مِثال، سیٖمَٹھ، سیٚکھ، مِثال۔ یعنی یِم چیٖز چھِ رَلیمٕتۍ، بَنومُت چھُکھ یہِ اِمام۔ اَکھ گوٚو شخص، أسۍ چھِ ییٚتٮ۪ن 100 شخص بِہِتھ، 200 شخص بِہِتھ۔ بیٛاکھ گٔے شخصیت۔ شخص کَتھ وَنو تہٕ شخصیت کَتھ وَنو؟ شخص گوٚو مِثال، بہٕ نفرا ییٚتٮ۪ن بِہِتھ مِمبرَس پٮ۪ٹھ، تُہۍ چھِو وَنان، یہِ گوٚو اَکھ شخص، بیٛاکھ شخص، بیٛاکھ شخص، بیٛاکھ شخص۔ بیٛاکھ گوٚو أمِس شخصَس منٛز کَم کالٹی چھےٚ، أمِس کیٛاہ أنٛدرٕ سافٹ ویئر چھُ منٛز بٔرِتھ، کَم کَم ایپلیکیشن چھِس اِنسٹال کٔرِتھ، أمِس کِتھۍ کِردار چھِ، اطوار چھِ، تَتھ چھِ وَنان شخصیت۔ چھا ٹھیٖک؟ شخص گوٚو نیٚبرِم کٔنٛڈ، شخصیت گٔیَس گوٗج یُس منٛز چھےٚ۔ کٲنٛسہِ آسہِ اَصٕل شخصیت، کٲنٛسہِ آسہِ خراب شخصیت۔ شخصیت کَم چیٖز چھِ بَناوان اِنسان سٕنٛز شخصیت؟ ترٛےٚ چیٖز۔ کٔژ چیٖز؟ ترٛےٚ چیٖز چھِ پرٛٮ۪تھ اِنسان سٕنٛز شخصیت بَناوان، چاہے اَصٕل شخصیت، چاہے خراب شخصیت۔ گۄڈٕنیُک چیٖز کیٛاہ گوٚو؟ وراثت۔ وراثت کیٛاہ؟ اگر تۄہہِ کٲنٛسہِ اِنسان سٕنٛز شخصیت پرٛزناوٕنۍ چھِ نا، وٕچھزیو مول کُس چھُس، بٕڈبب کُس اوسُس، موج کۄس ٲسٕس، ژوٚک وٕچھُس ژوٚک، اَتھ چھِ وَنان وراثت۔ کانٛہہ وَنان کٲنٛسہِ، "ہے، بہٕ زانَے مول تہِ، ژٕ کیٛاہ گوٚو؟" یعنی مےٚ چھِ پَے ژٕ کٕہُنٛد چھُکھ اَصلی، مےٚ چھِ پَے بُنیاد کیٛاہ چھِ ژٕ، اَتھ چھِ وَنان یہِ چھِ وراثت، وراثت۔ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم گٔے تربیت۔ پرنومُت کٔمۍ چھُ؟ ہیٚچھنومُت کٔمۍ چھُ؟ سمجھومُت کٔمۍ؟ تربیت کٔمۍ کٔرمٕژ؟ یہِ تہِ چھُ بنان شخص۔ ترٛیٚیِم گوٚو محیط یا ماحول۔ ماحول۔ کتھ ماحولس منٛز چھُ پلیومُت؟ کتھ ماحولس منٛز چھُ بڑیومُت؟ یِمے ترٛےٚ چیٖز چھِ پرٛٮ۪تھ اِنسان سٕنٛز شخصیت بناوان۔ چھا ٹھیٖک؟ یِمے ترٛےٚ چیٖز چھِ پرٛٮ۪تھ اِنسان سٕنٛز شخصیت بناوان۔ وراثت، مول موج، تربیت، وراثت، تربیت، محیط تہٕ ماحول۔ چھا ٹھیٖک؟ تٔمۍ ووٚن کہِ یَتھ پرچَس پٮ۪ٹھ بِچارَس سوال اَکھ اوس۔ سوال تہِ نہٕ کینٛہہ، وضاحت۔ تٔمۍ ووٚن نہٕ کینٛہہ، ٹایم چھِ کَم، وَس بۄن، یہِ کَتھ کَرو۔ یہِ تہٕ تٔمۍ۔ مول کیٛاہ اوس؟ تربیت گوٚو ہیٚچھنومُت کٔمۍ چھُ؟ اچھا، پتہٕ کیٛاہ ووٚن مےٚ؟ محیط، ماحول، کتھ ماحولس منٛز پلیومُت۔ تۄہہِ چھا یہِ پَے، مثال، حضرت نوح علیہ السلام، نیٚچوٗ درٛاو أمِس گُمراہ۔ نیٚچوٗ درٛاو نا گُمراہ۔ نیٚچوٗ کیٛازِ گوٚو گُمراہ؟ حضرت نوح سُنٛد نیٚچوٗ کیٛازِ گوٚو گُمراہ؟ وراثت کِژھ ٲسٕس؟ حضرت نوح سٕنٛدِس نیٚچوِس کِژھ وراثت چھےٚ؟ حضرت نوح سٕنٛز وراثت۔ صاف کتھا چھا؟ نوح ہیوٗ مول، پیغمبر ہیوٗ مول، تربیت کٔمۍ چھَس کٔرمٕژ؟ حضرت نوح پانہٕ۔ اکھ چیٖز درٛاو غلط، سُہ گوٚو محیط، یعنی ماحول۔ ماحولن بِگوڑ نوح سُنٛد نیٚچوٗ۔ اگر زٕ چیٖز اصل آسن، اکھ چیٖز نیرِ غلط، اِنسان چھُ ختم گژھان۔ چھا ٹھیٖک؟ یا اگر زٕ چیٖز غلط آسن، اکھ چیٖز میلہِ اصل، اِنسان چھُ صحیح بنان۔ یزید زٲنِو تُہۍ۔ یزید علیہ اللعنس اوس مول معاویہ۔ تۄہہِ چھا یہِ پَے، یزیدس زاو نیٚچوٗ، تٔمِس کیٛاہ اوس ناو؟ معاویہ، معاویہ سیکنڈ۔ چھا ٹھیٖک؟ اچھا، یہِ چھا تۄہہِ پَے، ییٚلہِ یزید واصلِ جہنم گوٚو، جوان مرد گوٚو، ییٚمہِ دُنیا منٛز درٛاو، تٔمۍ سٕنٛدِ جایہِ کُس بیوٗٹھ؟ تٔمۍ سُنٛد نیٚچوٗ۔ نیٚچوٗ۔ معاویہ۔ أڑۍ دَپان 3 رٮ۪تَن بیوٗٹھ، أڑۍ دَپان 6 رٮ۪تَن بیوٗٹھ۔ بہرحال، مےٚ چھَنہٕ پَے کٔژَن رٮ۪تَن بیوٗٹھ۔ مگر کٔژ تام رٮ۪تھٕے گٔے، یزید سٕنٛدۍ نیٚچوۍ معاویہن ترٛوو یہِ تخت أتی۔ دوٚپ، مےٚ چھُنہٕ یہِ ضروٗرت۔ یہِ نہ چھُنہٕ سون حق۔ ہے، یہِ چھُ جناب زہرا سٕنٛدِ اولادن ہُنٛد حق۔ بس، ووٚتھ ترٛووُن سورُے أتی۔ مال، متاع، دولت، لشکر، سلطنت، ووٚتھ تہٕ ژوٚل۔ مروانن سوٗزۍ جاسوٗس پنٕنۍ۔ دوٚپُن، أمِس وٕچھِو، یِم کیٛازِ تُلۍ؟ أمۍ وۄڈرَپھ کٔر اَسہِ سارنٕے۔ أمۍ ختم کٔرِتھ بنی امیہ سٲری۔ وۄنۍ وٕچھو یِمے ترٛےٚ چیٖز یزیٖد سٕنٛدِس نیٚچوِس۔ وراثت کیٛاہ چھِ یزیٖد سٕنٛدِس نیٚچوِس؟ کۭژاہ مۄکلٲو وراثت چھَس؟ مول چھُس یزیٖد، بٕڈبب چھُس معاویہ، بڑٕ بٕڈبب چھُس ابو سفیان۔ وراثت کۭژاہ گنٛد چھِ اَتہِ؟ یزیٖد سُنٛد نیٚچوٗ اگر اَصلٕے تہِ آسہِ، پَتہٕ کوٗتاہ آسہِ؟ اچھا، تربیت کٔمۍ چھَس کٔرمٕژ؟ نہ، محیط تہٕ ماحول کیٛاہ چھُ وٕچھمُت لۄکچار پٮ۪ٹھ؟ آرام۔ بنی امیہ، ظُلم، یُتُے چھا ماحول وٕچھمُت؟ مگر تربیت، أکۍ چیٖزن بچوو۔ مروانن سوٗزۍ پتہٕ أمِس نفر، أمِس وٕچھِو، أمِس کُس اوس ہیٚچھناومُت لۄکچار پٮ۪ٹھ۔ اَتہِ درٛاو اکھ محب اہلِ بیت اوس نفرا اکھ، ییٚمۍ لۄکچار پٮ۪ٹھ قرآن پرنومُت چھُ یزیٖد نہِ معاویہ، یزیٖد سُنٛد نیٚچوٗ۔ تٔمی بوٚر أمِس حُبِ اہلِ بیت منٛز۔ گوٚو وراثت تہِ مٔکٕر، ماحول تہِ موٚکُر، مگر تربیتن بچو۔ گوٚو پرٛٮ۪تھ اِنسان اگر تۄہہِ سمجھُن چھُ نا، یِمے ترٛےٚ چیٖز وٕچھزیو۔ وراثت، تربیت تہٕ محیط یا ماحول۔ وۄنۍ چھِ اَسہِ حضرت فاطمۃ الزہرا سلام اللہ علیہا سمجھٕنۍ یِمن مجلسن منٛز۔ یِمے ترٛےٚ چیٖز وٕچھو یِم أمِس تہِ، یِمے ترٛےٚ ٲییٖن تُلو جناب زہرا سلام اللہ علیہا سمجھنہٕ خٲطرٕ۔ وراثت کیٛاہ چھَس؟ وننہٕ چھَنہٕ ضروٗرت۔ وراثت کیٛاہ چھِ حضرت فاطمۃ الزہرا سلام اللہ؟ مول چھُس، وما ارسلناک الا رحمة للعالمين۔ اللهم صل على محمد وآل محمد۔ باقٕے چھُس، وما ارسلناک الا رحمة للعالمين۔ بیٚیہِ کیٛاہ نہٕ چھُ؟ اچھا، دٮ۪د کۄس چھَس؟ حضرت خدیجہ کبریٰ۔ یہِ کۄس چھِ؟ فرماوان یِہوٚے ابن جوینی، فرائد السنتین، دپان یہِ جناب خدیجہ چھِ تۄہہِ کۄس ٲس؟ كانت من أحسن النساء خلقا ورأيا وجمالا۔ یہِ چھےٚ سۄ زٔنۍ جناب خدیجہ، یۄس سۄ خاتوٗن، یۄس پننہِ زمانٕچ، كانت من أحسن النساء، تمام زنیو کھۄتہٕ ٲس بہتر جناب خدیجہ۔ تتھ زمانس منٛز جناب خدیجہ ٲس نہٕ زنانہ موجود۔ بیٚیہِ ٲسۍ ساروی کھۄتہٕ تھٔدۍ چیٖز کیٛاہ؟ خلقا، خلق أمۍ سُنٛد ساروی کھۄتہٕ تھوٚد۔ جمالا، جمال أمۍ سُنٛد، خوٗبصوٗرتی أمۍ سٕنٛز ساروی کھۄتہٕ تھوٚد۔ ورأيا، مشورٕ دیُن اوس أمۍ سُنٛد ساروی کھۄتہٕ تھوٚد۔ أمِس گوٚو، یہِ چھِ وراثت جناب زہرا سٕنٛز۔ یہِ چھا وراثت أمۍ سٕنٛز یِہوٚے؟ باب رسول خدا، مول جناب، یِژھ وراثت چھا دُنیاہَس منٛز بیٚیہِ کٲنٛسہِ میلیمٕژ؟ چلو، حضرت علی علیہ السلام چھُ امام، امام معصوم۔ امامت یک طرف ترٲوِتھ، یِژھ وراثت ما جناب حیدر کرارس تہِ میسر، یہِ جناب زہرا چھُ وراثت۔ باب چھُس رسول خدا صلی اللہ علیہ وسلم۔ اچھا، یہِ گٔے وراثت۔ تربیت کٔمۍ چھَس کٔرمٕژ؟ یِمے ترٛےٚ چیٖز چھِ جناب زہرا۔ وراثت، تربیت تہٕ ماحول۔ تربیت کٔمۍ چھَس کٔرمٕژ؟ 5 ؤرۍ چھِ ترٛامہِ حضرت خدیجہ سلام اللہ علیہا، 5 ؤرۍ چھِ پتہٕ جناب رسول خدا۔ گوٚو، یِژھ تربیت تہِ چھَنہٕ دُنیاہَس منٛز بیٚیہِ کٲنٛسہِ میلیمٕژ۔ اچھا، ماحول کیٛاہ وٕچھ أمۍ لۄکچار پٮ۪ٹھ؟ ماحولا کیٛاہ میوٗل أمِس؟ ماحول وٕچھُن لۄکچار پٮ۪ٹھَے جبرائیل سُنٛد یُن گژھُن، ملٲیکن ہٕنٛدۍ کتھ کرٕنۍ اتھ دروازس، جبرائیل یُن سر جھُکٲوِتھ رسول خدایس برونٛہہ۔ أمۍ چھُ لۄکچار پٮ۪ٹھ یی وٕچھمُت، یِہوٚے ماحول۔ أتھۍ ماحولس منٛز چھِ پلیمٕژ جناب فاطمہ الزہرا۔ گوٚو، یِم ترٛٮ۪نوَے چیٖز، یِژھ وراثت أمِس چھِ، تِژھ چھَنہٕ کٲیناتس منٛز بیٚیہِ کٲنٛسہِ۔ یُس تربیت جناب زہرا سلام اللہ علیہا چھِ، تِژھ چھَنہٕ بیٚیہِ کٲنٛسہِ کٲیناتس منٛز۔ تہٕ یُس محیط تہٕ ماحول حضرت فاطمہ الزہرا سلام اللہ علیہس میوٗل، تیُتھ تہِ چھُنہٕ بیٚیہِ کٲنٛسہِ میوٗلمُت۔ گوٚو، پرٛٮ۪تھ لحاظ چھِ تھٔز سیدہ عالم، سیدۃ نساء العالمین۔ سیدہ عالم چھِ پرٛٮ۪تھ لحاظ تھٔز۔ ییٖژاہ فضیلت أمۍ سٕنٛز چھےٚ بیان، تیٖژ چھَنہٕ یَتھ کائناتَس منٛز بیٚیہِ کٲنٛسہِ فضیلت کِہیٖنۍ۔ چھیی نہٕ، اصلاً چھیی نہٕ کِہیٖنۍ۔ اگر أسۍ مٲلِس نِمو نا پتہٕ کانٛہہ حق، دَپوس، مٲلِس کٲنٛسہِ دَپوس، ژےٚ چھُے نہٕ کٕہٕنۍ تہِ حق، مگر توتہِ چھُ اِسلام اکھ حق دِوان، ییٚتٮ۪ن ییٚژھِ، تَتٮ۪ن ہیٚکہِ پننہِ کورِ ہُنٛد نِکاح کٔرِتھ۔ خداوند کریم فرمایہِ رسول خدایس صلی اللہ علیہ وسلم، یا رسول، ژےٚ دِمے بہٕ سٲرٕے اتھارٹی۔ فلک چونُے، جنت چونُے، لوح چونُے، قلم چونُے، سورُے دِمے بہٕ ژےٚ، مگر اکھ اتھارٹی دِمے بہٕ ژےٚ نِش واپس۔ خۄدایا، کۄس اتھارٹی نِہا؟ یہِ اتھارٹی کہِ ژٕ ہٮ۪ککھ نہٕ پننہِ مرضی پٮ۪ٹھ پننہِ کورِ ہُنٛد نکاح کٔرِتھ۔ ژٕ ہٮ۪ککھ نہٕ پننہِ مرضی پٮ۪ٹھ پننہِ کورِ ہُنٛد نکاح کٔرِتھ۔ خۄدایا، کیٛازِ؟ مےٚ یِم خواستگٲری ہٮ۪تھ یِوان چھِ، مےٚ جناب زہرا سٕنٛدِ ازدواج خٲطرٕ واریاہ یِوان۔ عبدالرحمان بن عوف آیو رشتہٕ ہٮ۪تھ جناب رسول خۄدایس صلی اللہ علیہ وآلہ وسلمس۔ دوٚپنس، یا رسول اللہ، بہٕ دِمے خبر کۭتیاہ اوٗنٹ، خبر کوٗتاہ مال، خبر کوٗتاہ دولت، یہِ زہرا ییٚتٮ۪ن سٲنِس گرس۔ دوٚپمَس، خۄدایا، وۄنۍ کیٛاہ کَرٕ بہٕ تیٚلہِ؟ اگر مےٚ یِم رِشتہٕ منٛگنہِ یِوان جناب زہرا سلام اللہ علیہا آسَن، بہٕ کیٛاہ کَرٕ؟ دوٚپمَس، ژٕ مہٕ نہ کَر آنکارٕے کٲنٛسہِ، نہ کَر اِنکار۔ نہ دِ آنکار، نہ دِ۔ اگر رسول خۄدایَن آنکار دیُت، عصمتس واتہِ ٹاس۔ جناب زہرا کیٛاہ چھِ؟ معصومہ۔ أمِس کیٛاہ گژھِ اورٕ آسُن؟ انکار ہیوٚک نہٕ رسول خۄداے کٔرِتھ، وۄنۍ کیٛازِ؟ اگر جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم انکار کوٚر، أمِس اخلاقن واریاہ ٹاس۔ کیٛازِ؟ خۄداوندِ کریٖم چھُ ونان، "إنك لعلى خلق عظيم۔" چٲنۍ اخلاق چھِ سٮ۪ٹھاہ تھٔدۍ۔ نہ چھُ آنکارٕے کٲنٛسہِ دِوان، نہ چھُ انکارٕے کٲنٛسہِ کران۔ فقط تھاوان اَکٕے شرط، ییٚمہِ سٕنٛدِس برانٛدس، ییٚمہِ سٕنٛدِس دروازس آسمٲنۍ ستارٕ سجدٕ کرِ، تٔتھۍ گرس کرٕ بہٕ حوالہٕ حضرت فاطمہ الزہرا۔ اللهم صل على محمد وآل محمد۔ تمام صحابہ اَڑیو تھٲے نیاز، خۄدایا، رسول خدا صلی اللہ علیہ وآلہ وسلم فرمان، میٲنِسٕے برانٛدس گوٚژھ خدا سجدٕ کرُن، یہِ آسمان ستارٕ سجدٕ کرُن۔ سٲری چھِ پرٛاران، وٕچھو کتھ برانٛدس کرِ، کتھ ڈیڈِ کرِ آسمٲنۍ ستارٕ۔ تٔتھۍ گرس یی حوالہٕ کرنہٕ حضرت فاطمہ الزہرا۔ سلام اللہ۔ وٲلۍ آسمان ستارٕ ووٚنکھ طلوع، گوٚو نمودار جناب زہرا سلام اللہ علیہا۔ وٲژ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، یا بابا، ستارن کوٚر طلوع، ستارن کوٚر طلوع۔ دپان أمِس تسبیح، جناب پَر اللہ اکبر۔ حضرت فاطمہ الزہرا سلام اللہ علیہا چھِ پران 34 لٹہِ کیٛاہ؟ ستارن طلوع کوٚر، یہِ چھُ پران اللہ۔ ستارن ہیوٚک وۄنۍ جُکاو کرُن بۄن۔ أمۍ آسمٲنۍ تارکن کوٚر وۄنۍ جُکاو، وۄنۍ جُکیو یہِ۔ ہے، کوکُن جُکیو؟ تمام صحابہٕ کھٔتۍ دۄسن، بامن، مینارن، کم کم تھٔدۍ تھٔدۍ صحابی۔ ناو ہٮ۪نٕچ چھَنہٕ ضروٗرت۔ دوٚپ، یہِ وٕچھِو کَتھ برانٛدس کَرِ یہِ آسمٲنۍ ستارٕ سجدٕ۔ یہِ ستارٕ جُکیو۔ أمۍ وُچھ کُس تام برٛانٛد، تٔتھۍ برٛانٛدس، تٔتھۍ دروازٕ کُن ستارن سٕنٛز جناب زہرا سلام اللہ علیہا نظر ترٛٲو، اَتھ برٛانٛدس جُکیوا، أمۍ کوٚر الحمدللہ۔ کٔژِ لٹہِ؟ پتہٕ کھوٚت یہِ ستارٕ واپس، جناب زہرا پران سبحان اللہ۔ یہِ کُس برٛانٛد؟ حضرت ابو طالب سُنٛد، جناب علی حیدر کرار سٕنٛدِس برٛانٛدس ستارٕ سجدٕ کران۔ أتھۍ گرس گٔے حوالہٕ حضرت فاطمہ الزہرا سلام اللہ علیہا۔ مگر خدا تہِ وٕچھُن، خدایس کھٔژ أمۍ ستارٕچ یہِ ادا تیٖژاہ پسنٛد۔ اوٚتام اوس یہِ ستارٕ افلاکن منٛز، یہِ اوس آسمانس پٮ۪ٹھ، خدایس اوس نہٕ کانٛہہ کٲمٕے۔ اور اوٗرۍ چھُ۔ وۄنۍ ییٚلہِ ستارن جُکاو کوٚر نا أتھۍ برانٛدس، یُس عزتُک برانٛد چھُ، أتھۍ دروازس، ییٚتٮ۪ن خدا وعدٕ کران، أتی بٲگراو بہٕ عزت، وتعز من تشاء۔ ییٚلہِ ستارن تہِ أتی جُکاو کوٚر، خداوندِ کریٖمن کھیوٚو اَمے ستارُک قسم، کیٛاہ ووٚنُن؟ والنجم إذا هوى، سورہ نجمس منٛز۔ قسم چھُم تٔمۍ ستارُک، ییٚمۍ سجدٕ کوٚر۔ مےٚ وَنے اَکہِ دۄہ پننِس اہلِ سُنت بٲیِس، دوٚپمَس، "وَن سا، اَتھ آیتس کیٛاہ چھُ یہِ تفسیٖر؟ شانِ نزول کیٛاہ چھُ، زمانۂ نزول کیٛاہ چھُ؟" دوٚپُن، "کیٛاہ آیت؟" دوٚپُس، "یِہوٚے نا، والنجم إذا هوى، قسم چھُم تَمہِ تارکُک، تَمہِ ستارُک، ییٚلہِ تٔمۍ سجدٕ کوٚر۔ مےٚ وَن کَتہِ کوٚرُن، دُنیاہَس منٛز کَتھ جایہِ کوٚرُن؟" دوٚپُن، "وُنیُک تام چھُ تارُک ووٚتھمُت بۄن۔ اگر اکھ تارُک دُنیاہَس پٮ۪ٹھ پیٚیہِ، یہِ چھُنہٕ وَننٕچ ضروٗرت۔ ییٚمہِ دُنیاہُک سایز چھُ تیوٗت لۄکُٹ، اکھ توٚہ پھوٚل چھُ أکِس ستارس نِش یِوان۔ وۄنۍ ییٚلہِ تارٕ پیٚیہِ زٔمیٖنَس پٮ۪ٹھ پیٚیہِ، زٔمیٖن گژھِ نا ختم؟ مےٚ اوس وَنُن، یِوان یہِ آیت کر چھےٚ؟ بیٚیہِ چھُ ماضی، والنجم إذا هوى، ییٚلہِ گوٚو، ییٚلہِ پیوٚو، ییٚلہِ سجدٕ کوٚرُن، کر کوٚرُن؟ کوٚر نہٕ زانٛہہ۔ یِتھ پٲٹھۍ کوٚر نہٕ ظٲہِرَن زانٛہہ۔ مےٚ ووٚن اَتھ آیتَس ووٚن مےٚ تفسیٖر، وَن کر چھُن کوٚرمُت سجدٕ؟ تٔمِس کوٚر مےٚ وۄتھٕ جواب۔ دوٚپُن، مےٚ چھَنہٕ پَیی۔ یہِ ماضی یُس صیغہٕ چھُ، کر چھُن کوٚرمُت، وَن کر چھُن کوٚرمُت؟ گوٚو، خۄداوندِ کریٖمَس کھٔژ اَمہِ ستارٕچ یہِ ادا تیٖژاہ پسنٛد، أمۍ کھیوٚو قسم اَمے ستارُک، والنجم إذا هوى، قسم چھُ اَمہِ ستارُک۔ ییٚلہِ أمۍ سجدٕ کوٚر، کَتھ کوٚر؟ جناب علی حیدر کرار سٕنٛدِس۔ اللهم صل على محمد وآل۔ یا أتھۍ گرس حضرت فاطمہ الزہرا سلام اللہ علیہا بنی پنُن یِہوٚے گرٕ، یِہوٚے برٛانٛد، عزتُک برٛانٛد۔ یہِ دروازٕ بنیو عزتُک دروازٕ۔ اَتہِ چھُ خۄدایَن وعدٕ کوٚرمُت، بہٕ بٲگراوٕ أتی عزت۔ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمس اور گژھان، اَکہِ دۄہ گٔے، اَتہِ وُچھ جناب زہرا سلام اللہ علیہا گرٛٹہٕ بیٚہان۔ کۄٹھہِ منٛز بچہِ، دٔچھنِس اَتھس کٮ۪تھ قرآن پران۔ عزتٕچ مالکہ جناب زہرا، بیک وقت ترٛےٚ کامہِ دِوان انجام، ترٛٮ۪ن منٛز چھِ عبادت تہِ۔ گرٕ خٲطرٕ کٲم کرٕنۍ، یہِ چھےٚ نا عبادت؟ بچہِ کۄٹھہِ ہٮ۪تھ، یہِ چھےٚ نا عبادت؟ دٔچھنہِ اَتھٕ قرآن پران۔ دَپان رسول خدا صلی اللہ علیہ وآلہ وسلم سمے دِلس زن۔ بہرحال کورِ مول چھُنہ، اگر کانٛہہ تہِ کورِ مول پننہِ کورِ ہُنٛد گرٕ گژھِ، پتہٕ وٕچھِ یہِ چیٖز، بہرحال گژھِ دِلس گژھِ تغیٖر۔ یا زہرا، سخ چھِ باسان یہِ، یہِ ژٕ وٕچھان چھَکھ۔ تعجلی مرارة الدنيا بحلاوة الآخرة۔ دُنیہٕچ سختی چھِ سخ باسان، کر ٲخرت سٕنٛز شیٖرِنی یاد۔ تَمہِ سۭتۍ گژھِ دُنیہٕچ سختی ژےٚ آسان۔ جناب زہرا سلام علیہ، بابا، مےٚ چھَنہٕ باسان سختی کینٛہہ۔ یا ابتا الحمد للہ علی الآلاء والشکر۔ بابا، شکر خدایس کُن۔ بابا، یہِ نہ چھُنہٕ مےٚ سخت۔ یہِ چھَنہ سیٖرت حضرت زہرا سلام اللہ علیہا سٕنٛز۔ یہِ کوٗر ما کران گِلہٕ کٕہٕنۍ بابس؟ پننہِ وٲرۍ وِزِ یہِ کینٛژھا وٕچھان، اتھ پٮ۪ٹھ رٲضی روزان۔ توے ییٚلہِ ژٕ زیارت کران چھُکھ نا، ژٕ کیٛاہ چھُکھ وَنان؟ السلام علیک یا راضیۃ مرضیہ۔ یا زہرا، ژٕ چھکھ راضیہ تہِ، ژٕ چھکھ مرضیہ تہِ۔ راضیہ کیٛاہ گوٚو؟ رٲضی روزِ۔ راضیہ کیٛاہ گوٚو؟ یۄس خۄدایَس نِش رٲضی آسہِ، خۄداے بہٕ چھُسے رٲضی۔ سختی چھےٚ، بہٕ چھُسے رٲضی۔ مُشکِل چھُ، بہٕ چھُسے رٲضی۔ أمِس چھِ وَنان راضیہ۔ پٔرِو اَکھ صلوات۔ اللهم صل على۔ مرضیہ۔ راضیہ گوٚو یُس خۄدایَس رٲضی آسہِ۔ سختی آسٮ۪س، دۄکھ آسٮ۪س، مُشکِل آسٮ۪س، بٮ۪مٲرۍ آسٮ۪س، مصٲیِب آسٮ۪س، آلام آسنَس، مُشکِل، یہِ آسہِ رٲضی، أمِس چھِ وَنان راضیہ۔ مرضیہ کیٛاہ گوٚو؟ مرضیہ گوٚو یَس خۄدا تہِ اورٕ رٲضی آسہِ، أمِس چھِ وَنان مرضیہ۔ اللهم صل على۔ ییٚلہِ أسۍ حضرت فاطمۃ الزہرا سلام اللہ علیہا ہٕنٛز زیارت چھِنہ پَران، أسۍ کیٛاہ وَنان؟ السلام علیک یا راضیۃ۔ ژٕ چھکھ راضیہ تہِ، بیٚیہِ چھکھ مرضیہ تہِ۔ خۄدایَس تہِ چھکھ ژٕ رٲضی تہٕ خۄدا تہِ چھُے ژےٚ رٲضی۔ یہِ چھُ حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد تھزر بجر۔ توے چھُ رسول خدا صلی اللہ علیہ وسلم فرماوان، یا زہرا، الفاطمۃ بضعۃ منی۔ بضعہ کیٛاہ گوٚو؟ ٹُکرٕ۔ ہاں؟ ٹُکرٕ، حصہٕ۔ جگرُک حصہٕ۔ بضعہ گوٚو جگرُک حصہٕ۔ عام غلط معنی چھُ یِہوٚے۔ الفاطمۃ بضعۃ منی۔ فاطمہ چھِ میون جگر پارٕ۔ یہِ چھُنہٕ اَمیُک معنی کینٛہہ۔ بضعہ گوٚو ٹُکڑا، پارٕ بس۔ فاطمہ چھےٚ میون پارٕ، نہ کہِ جگرُکُے یوت پارٕ، نہ کہِ جسمُکُے یوت پارٕ، نہ کہِ وجوٗدُک پارٕ، نہ کہِ روحُک پارٕ۔ اچھا، یہِ حدیث چھُس بہٕ دِوان آسان، مےٚ چھُ تھوٚومُت یہِ لیکھِتھ تُہنٛدِ خٲطرٕ۔ یُس یہِ الفاطمۃ بضعۃ منی چھُ نا، أسۍ چھِ اوٚڑُے حدیث پران۔ پوٗرٕ حدیث چھُ یہِ، الفاطمۃ بضعۃ منی، فاطمہ چھےٚ میون پارٕ۔ میون مطلب گوٚو، یہِ کینٛژھا بہٕ چھُس تَمیُک پارٕ چھِ فاطمہ۔ یہِ چھُ نبوتُک تہِ پارٕ، رسالتُک تہِ پارٕ۔ پوٗرٕ واقعہ چھُ یہِ۔ پوٗرٕ حدیث چھُ یِتھ پٲٹھۍ۔ الفاطمة بضعة مني، فاطمہ چھُ میون پارٕ۔ من آذاها فقد آذاني، ییٚمۍ أمِس آزار دیُت، تٔمۍ دیُت مےٚ آزار۔ ومن ابغضها فقد ابغضني، ییٚمۍ أمِس خشم دیُت، تٔمۍ دیُت مےٚ خشم۔ یِتھ پٲٹھۍ چھُ یہِ حدیث۔ یہِ چھا سانٮ۪ن کِتابن منٛز؟ نہ۔ تقریباً واریاہن اہل سنتن ہٕنٛز کِتابن منٛز چھُ۔ صحیح بخاری جلد نمبر 4 صفحہ نمبر 210۔ صحیح مسلم جلد 4 صفحہ نمبر 1902۔ سنن۔